بہٕ چھُس ایم کے رینا، میانہِ یتھ کتھ سُمرن چھُ ناو کیاہ کیاہ ونان، بوٗزِو امہِ منٛز دوٚیِم کتھ. خزانہٕ. اکہِ لٹہِ آو مےٚ بیٚیہِ تس فقیٖر سُنٛد بُت أچھن تل، خوفناک شکل، تھوٚد قد، بجہِ بجہِ أچھ، کنن کنہٕ وٲلۍ، کلس سفید دستار، ہٹِس سۄرفہٕ چالہِ گلوبند تہٕ اتھس منٛز کٕہٕنۍ تسبیح. فقیٖر اوسا پٔزۍ پٲٹھۍ فقیٖرٕے کِنہٕ سانگل؟ مےٚ آو نہٕ کینٛہہ سمجھ. مےٚ گٔے سٲرسٕے پانس تنن. تسٕنٛز گوٚب تہٕ خوفناک آواز گٔے مےٚ بیٚیہِ اکہِ لٹہِ کنن. وق چھُے نہٕ زیادٕ کینٛہہ، یہِ مےٚ وونُے تہِ چھُے کرُن، بس دۄن دۄہن انٛدر گژھکھ خزانہٕ حٲصِل کرُن، باقٕے چھے ژےٚ سٲرٕے خبر. مےٚ دِژ اورٕ یورٕ نظر، نہ اوس بُتھِ کانٛہہ تہٕ نہ پتہٕ. یہِ ٲس صرف تس فقیٖر سٕنٛز ژھاے یۄس مےٚ پٔتمو ژورو دۄہو پٮ۪ٹھٕ پانس برونٛہہ کَنۍ ٲس باسان. مےٚ کوٚر دِل دوٚر تسٕنٛزِ کتھِ ہیٚژٕم وارٕ سان. ٲخر بہٕ کیازِ چھُس یوٗت بامبریومُت؟ تٔمۍ بِچارن کیاہ ووٚن؟ تٔمۍ یہِ ووٚن تہِ ووٚنُن صرف مےٚ مدد کرنہٕ باپتھ. ژور دۄہ گٔیہِ ییٚلہِ سُہ مےٚ آورٲنی نیبرٕ کَنہِ سمکھ تہٕ ووٚننم، زندگی چھے سٮ۪ٹھاہ زیٖٹھ، مگر کار چھُے سورُے پتھر، کیاہ کیاہ کرکھ تہٕ کوٚت کوٚت واتکھ، ہرگاہ مانکھ اکھ خٲر گژھے کٔرِتھ. شیٚن دۄہن اندر اندر چھُے سنگر مالہٕ پھۄلنہٕ وقتہٕ پخلن بالہٕ تھٔنگِس پٮ۪ٹھ واتُن. اتہِ چھُے ساروی کھۄتہٕ بٔڑِس بُرزٕ کُلِس تلہٕ کنہِ اکھ خزانہٕ دفن. خزانس پٮ۪ٹھ کنۍ چھُ اکھ شہمار بِہِتھ، مگر ژٕ وٕچھِتھ ژلہِ سُہ، بس ژٕ چھُے خزانس نکھ دیُن تہٕ مےٚ نِش واتناوُن، نٮ۪صف میون تہٕ نٮ۪صف چون. بہٕ چھُسے ہُتھ کۄلہِ اپارِ کنہِ روزان، مگر کُنُے زوٚن گٔژھۍ نہٕ کینٛہہ، کٲم چھِ سٮ۪ٹھاہ مُشکِل، بیاکھ نفر تُلۍزن سۭتۍ، خزانہٕ چھُے سٮ۪ٹھاہ بوٚڑ، ژےٚ پیٚیہِ نہٕ کانٛہہ فرق، ستھ پیٖرِ کھٮ۪نے آرام سان، پتہٕ چھے پنٕنۍ مرضی. مگر اکھ کتھ تھاو یاد، ہرگاہ شیٚن دۄہن اندر اندر کٲم کرکھ تہٕ جان، نتہٕ کرٕ بہٕ بیٚیہِ کانٛہہ سبیٖل. خزانُک ناو بوٗزِتھ گوس بہٕ خۄش، مگر خطرٕ باسیوم سٮ۪ٹھاہ. مےٚ ٲس قرضہٕ بلایا کلس، باسان اوسُم وُمر سورِم یہِ قرضہٕ نکھٕ والان. بہٕ کرٕ کرٕ خانٛدر تہٕ کرٕ بساو پنُن گرٕ. یوٚدوے فقیٖر سُنٛد بُتھ أچھن تل یِتھُے اوس مےٚ ہیٚرِم شاہ ہیوٚر تہٕ بٔنِم شاہ بۄن گژھان، مگر خزانہٕ یاد کٔرتھٕے اوس مےٚ مُردٕ أچھن گاش یِوان. مےٚ کوٚر فٲصلہٕ زِ آز راتھ کیُتُے نیرٕ بہٕ خزانہٕ حٲصِل کرنہٕ باپتھ. کٲم ٲس سٮ۪ٹھاہ بٔڑ، مےٚ تُجہِ ژۄچہِ دہ مرلونچہِ گٔنڈِتھ تہٕ گاش پھۄلونٕے درٛاس. بیاکھ نفر سۭتۍ تُلنُک اوس نہٕ سوالٕے، ہرگاہ مُصیٖبتٕے تُلُن چھُ تہٕ کُنُے زوٚن کیازِ نہٕ، مےٚ کیاہ ہیٚمت چھنا، بیاکھ کتھ چھُم حرفس گواہ تہٕ مِنڈِک شریٖف بناوُن. بہٕ گوس پکان، بال، جنگل، کۄلہٕ، کھہہ، پتھ کُن تراوان ووتُس بہٕ دُپہرس بٲگۍ کٲلی ماتا ہِنٛدِس مندرس نِش. اتہِ وٕچھِم سٮ۪ٹھاہ بیٖرٕ، مےٚ دوٚپ لوٗکھ آسن آرتی کرنہِ آمٕتۍ. برونٛٹھ کُن ووتُس تہٕ آرتی وارتی گٔیم نہٕ کُنہِ نظرِ، لوٗکھ ٲسۍ لٲن کٔرِتھ اکھ أکِس دکہٕ دِوان تہٕ برونٛٹھ پکان. اکھ نوجوان اوس لٲنہِ سیوٚد کران تہٕ کٲنٛسہِ کٲنٛسہِ لٲنہِ منٛز برابر نہٕ روزنس پٮ۪ٹھ ٹاس تہِ لایا. مےٚ پرُژھ تس نوجوانس، ہے ییٚتہِ کیاہ دٔلیٖل؟ تٔمۍ ترٛوو اسُن، دوٚپُن باسان چھُم نوٚوُے نوٚوُے چھُکھ یور آمُت، ژےٚ چھے نا کِہینۍ خبر؟ مےٚ کٔر کلس زیٖر تہٕ تٔمۍ ووٚن، سۄرگہِ پٮ۪ٹھ چھُ دھرم رازن پنُن دٲتھ سوٗزمُت تہٕ سُہ چھُ سۄرگہٕ لوٗکھ چہِ ٹِکٹہٕ بٲگران، یس یس مرنہٕ پتہٕ سۄرگس گژھُن آسہِ سُہ ہیٚکہِ ییٚتی پنٕنۍ ٹِکٹ ہیٚتھ. ٹِکٹ ٲس 100 رۄپیہِ، مگر مےٚ آسہٕ چندس 1000 رۄپیہِ، مےٚ کتہِ ٲس خبر زِ سۄرگٕچ ٹِکٹہٕ میلن زٔمیٖنہِ پٮ۪ٹھٕے. مےٚ دوٚپ جان گوٚو، مےٚ بوٗز درویش سٕنٛز کتھ تہٕ یپٲرۍ درٛاس، یہِ کٲم تہِ تھاوو یپٲری کٔرِتھ. ادٕ پونٛسہٕ زن چھِنہٕ برابر چندس، وۄزمس پژن نہ، أسۍ کیاہ ژلوو کُن؟ بیٚیہِ پگہٕکہِ پٮ۪ٹھٕ یِمو أسۍ تہِ وارٕ کارٕ بڑٮ۪ن موہنوٮ۪ن منٛز گنٛزراونہٕ، خزانہٕ آسہِ نا گرٕ ووتمُت. مےٚ بوزنو نوجوان بڑٕ آرہتہِ بٕتھِ پنٕنہِ چندٕچ دٔلیٖل. تٔمۍ دِتُم دِلاسہٕ، دوٚپُن ادٕ کینٛہہ پرواے چھُنہٕ، بہٕ کرے سُفٲرِش. تسٕنٛدِس دِلاسس پٮ۪ٹھ روٗدُس بہٕ لٲنہِ، بٕتھِس کھوٚتُم تیُتھ رنٛگ زن تہٕ مےٚ ورٲے کٕہٕنۍ گژھِ ہے نہٕ جنتس. یُتھ نہٕ نوجوان پوٚتُس کینٛہہ دگا گژھِ دِ کٔرِتھ، مےٚ لٲج تس سۭتۍ یارس. تس نِش ننیو مےٚ زِ ٹِکٹہٕ کٕننُک کمپ روزِ 5 دۄہن جٲری. یہِ نوجوان اوس کم تام بیٚیہِ شہرُک تہٕ یہِ اوس دھرم رازٕنۍ دٲتن پانس سۭتی اوٚنمُت. نوجوانس سۭتۍ کتھٕ کرنس لوٚگ مےٚ سٮ۪ٹھاہ مزٕ، مگر یہِ مزٕ روٗد نہٕ زیادٕ کالس برقرار. یِتھُے تٔمۍ مےٚ پرُژھ زِ ٹِکٹ ہیٚتھ کوٚت چھُ یہِ گژھُن، مےٚ پھٔٹۍ ٲرکھ.
زنگن زایم تھر تھر دوبم ہائے ہے امس گوس شک آسن گومت نت گوس چیٹ امس مے کوت چھ گژھن مے دیت تس جوابی مگر تم پرسم بیے کیا سا کمن گوتن گوک ونانی چھک نہ اس یا سوتی موی مے دوبس ہاں نسا تیس کا چھن دا بوس سوچا زی ٹکٹ ہن باقی پونس کتے ہن ام پت کر نو جوانن چھپ تو مے تی ہوت تس نش وار وار لوب بہ رودس لانہ مز برہ پکان بتس اخ سٹیج بنت یت پہ اخ بزرگ بہت اس تس ستی اس بیا اخ نوجوان بہت اس لکن نش پوس اس رٹان بزرگ اس پانے ٹکٹ بگران مین وار وس تو مے ترائے وہ روپیے نوجوانس برٹھ کن تم کر مے دول نظر مے دوپس بایا آج مے یوت چندس ہرگاہ پس اخ پگہ دمے باقی اخ تو دمے پانچ علاوہ مگر نوجوانس گو نا اثر کی تم کور صاف انکار بزرگ اس نس ست کت کران صرف اس اشارہ ہاوان تم کور نوجوانس پونس رٹنس منع مگر بہ کت مانس مے لوگس رڑکہ مے پتہ یم لانی اس تمو لوگ شور بہس نی صورتس مز ٹکٹ ورائی نیرنس تیار مخصر ثائے لانی مز زر نفر مزہ تو کورک فیصلہ وہ روپے دت ہک بہ صرف ٹکٹ ہن بکنگ کرت تو ٹکٹ میلی تیلی یل بہ باقی شیت روپے دم مے زون غنیمت آز کرو بکنگ پگہ یل بہ خزانہ واپس ہت یم تیل دمو باقی روپیے تو ہمو ٹکٹ درم رازن دوتن مان یہ کت کل ست کورن انکار مے پلنوون ٹکٹ بدل اخ کاکد یت پہ وہن ہند رسید تو ٹکٹ ہن بکنگ درج اس کرت مے تھو کاکد چندس تو دراس وتہ پکان پکان آو مے خیال مے دوپ یہ یم مے پگہ پھند کرن تو ٹکٹ دنس کرنم انکار یا استن یم میانہ واپس پھیرن وز ڈونگہ بڑھو ثلمت مے ثائے فکر ہرگاہ گھر واپس پھیر باقی روپیے ان باپت یپر گسم خزانس پہ واتن سیر مے دت پانس دلاس کرن کیا لوٹ چھا بکنگ چھنا کرم پھند پھیرے بھی کرن تو عدالت مان چھنا اکہ اک ہمک حساب پکھنان بالس نش ووتس بہ سری لوست ان گٹہ مز پہاڑس کھسن اس خطرناک مگر روز کت راتس ات جائے اس جنگلی جانور ہن تہ سٹھا خطرہ مے پے اکس یار کلس کن نظر کل اس بوڑ تو اکس لنج پہ اسس بہنس تہ جان جائے مے دوپ راتس گو اتی گزارہ کر بہ کھوتس پوس پوس سن پٹ کلس لنج پہ بنوم بہنس کس جائے ثوچہ دج مترو تو برم یڈ ام پت تروم کلس پہ نندر صبح چور آسان بجم سے یل بہ ہشار گوس ون اس نک نک گاش تہ ان مے زون وقت ضائع کر مناسب بہ ووتس کلہ پہ بون لور ہنا اخ تجم اتس کت تو ہتم پہاڑس کھسن یودوے ان گٹہ من صاف صاف اس نا بوزن مگر بہس آنکھ ونی وت ھانڈان تو ڈچر ڈچر دان بت کنڈ دار زنڈ کھورن تو زنگن وت کنڈو ست مسل مگر مے ہر نا ہمت بہ رودس ہور کن لمان خزانک چشکو اس ستی دس سورگچ بکنگ تہ سٹھا ہمت دون ثن جائن گوس بہ ڈل مگر مے کور درر مے اس نظر تل صرف پکھن بال تھونگ تو خزانہ واتان واتان ووتس بہ وار کار بال سنگس پہ مگر پان اسم اڈمور گومت ون آس سنگر مال پھولنائی مے ترو اکس پتر کنہ پہ ڈاف میانہ حساب آس ہے مے اوڑ گھنٹہ گومت ڈاف ترمتس زی مے گئی کنن کرکھ زن اس سہ کت تام کرزان مے گئی ولیش نبر نیرت یوتان واتس وار کار ون گوس نو پوتس سہ کھیون مے دس اور یور نظر کل اخ کٹا اس نا کان دور اکس جائے گا مے حکومت برزو کل اخ نظر مے درو دو تو کھوتس اتھ کلس پہ سہ گوم نی نظر خبر یہ آسے مے وہم رسا گھست ووتس بہ کلہ پہ بون سنگر مال آس تیار پھولنس مے لوگ بوڑ برز کل ھانڈن دور دور تام گوم نی کانہ کل نظر مے دس وار ون تھی کلس نظر یت بہ سہ سند خوف کھوتمت اسس ات نو شاہمار تو نہ باسم خزانہ سوچم خبر شاہمار ما آسے مے وچھان وچھان ژلمت خزان ہے آس تو یت کلس تل گھس آس مے ہوت پتر ٹکرو ست زمین کھنن اتن کھتم ہٹ یتس کالس پھول پور گاش تو سری ہوت نون نیرن پھٹ جورا کھنت تہ آو نہ مے کنہ خزانہ بوزن مگر مے ہر نہ ہمت سوچم کینہ وقت تکلیف تلت مومر عش کرن بہ رودس کھنان دویو پت ترے تریو پت ژور پھٹ مگر خزانہ نہ دارت وہ لج مے تریش بہ دورس پونج ھانڈ ہپر تہ یپر مگر پونج گوم نظر
أکِس جایہِ وٕچھُم ساسہٕ بٔدۍ تٔمۍ کرٛٲل أکِس کٔنۍ زَنڈَس تَل بِہِتھ، زَنڈَس تَل کَنہِ زٔمیٖنَس أدٕر، مےٚ اوٚن اَکھ پَنہٕ ؤتھٕر تہٕ یہِ لوگُم اَتھ جایہِ میٚژِ منٛز تِتھ پٲٹھۍ زِ اَتھ روٗز تونٛتھ بۄن کُن اَلوند، وارٕ وارٕ ہیٚتِن اَمہِ پَنہٕ ؤتھرٕ پٮ۪ٹھٕ پانٛژھ پھِرِ پَشپٕنۍ، مےٚ تھوٚو بیٛاکھ اَکھ پَنہٕ ؤتھٕر کَژُل ہیوٗ بَنٲوِتھ اَتھ تَلہٕ کَنہِ، یُتھ زَن پوٗنۍ اَتھ منٛز جمع گژھِ، یہِ اوس بَڑٕ زیوٗٹھ کار، پانٛژھ کَژلَس لَگہَن یِتھ پٲٹھۍ گَنٹہٕ وادٕ بٔرِتھ تھِنَس، مگر اَمہِ سۭتۍ روٗز مےٚ وۄمید برقرار۔ پَنہٕ ؤتھرٕ کِس کَژلَس منٛز ییٚلہِ پانٛژھ پھِرِ دہ وُہ جمع گٔے، مےٚ ترٲوۍ تِم زیٚیہِ پٮ۪ٹھ، سٲرسٕے پانَس پیٚیِم شہلَتھ، کَژُل تھووُم بیٚیہِ جایہِ پٮ۪ٹھ لٲگِتھ، سِری اوس وۄنۍ سٮ۪ٹھاہ ہیوٚر ووتمُت، مےٚ تُج دور یُتھ زَن خزانہٕ وَدِ کَڑنہٕ باپتھ بیٚیہِ فُٹ زٕ فُٹ کھٔنِتھ ہٮ۪کہٕ، یُتھُے بہٕ خزانہٕ کھۄڈَس نِش ووتُس مےٚ ژٔج کھۄرٕ تَلہٕ میٚژ نیٖرِتھ، کھۄڈَس منٛز اوس بوٚڑ کرٛہُن شہمار ٲر کٔرِتھ بِہِتھ، مےٚ کٔر ہٮ۪مَتھ، فقیٖر سٕنٛز کَتھ ہیٚژٕن پٔز نیرٕنۍ، شہمار آو اَتھِ، وارٕ کارٕ میلہِ خزانہٕ تہِ، فقیٖرَن اوس ووٚنمُت زِ مےٚ کُن وُچھتھٕے ژَلہِ شہمار، سُہ ژوٚل نہٕ کیٚنٛہہ، مےٚ سوٗنٛچ خبر أمِس ما پیٚیہِ نہٕ وارٕ مےٚ پٮ۪ٹھ نظر، مےٚ کوٚر تَتھ ہِش تہٕ دِژمَس کھۄرٕ سۭتۍ زیٖر، شہمانَن دِژ کُنی گرٛاے پانَس تہٕ یا شک کٔرِتھ دِژٕن مےٚ کھۄرَس ٹۄپھ، بہٕ پیوس أتی پَتھر، أچھَن گوم اَنہِ گوٚٹ تہٕ أچھ لَجَم بُرزُ کُلِس کُن درَس، شاید گوس بہٕ مٔرِتھ۔